اللہ اکبر۔ مےٚ چھُ أکۍ کٲشِر، آز چھُنہٕ سُہ کٲشُر ییٚتہِ، تٔمۍ بوزنوو مےٚ عجیٖب۔ دَپان، جناب، یہِ چھُ سُہ کہ بیوی کے منہ میں لقمہ دینے سے اسلام پھیلا۔ دوٚپمَس، ہے، دَپان کہِ بہٕ وَنو تۄہہِ واقعہ۔ یہِ چھُ وَنان، أسۍ ہسا ٲسۍ برطانیہَس منٛز کِنہٕ جرمنی منٛز، یہِ کٲشِر قٲلیٖن کٕنان۔ موج ہسا ٲس، سۄ گٔے بٮ۪مار۔ اَسہِ کوٚر فون، نٔرٕس آے۔ تٔمۍ دیُت أمِس کران ڈرٛپ وِپ لوگنَس، تہٕ اوٚتام گوٚو اَسہِ بَتُک ٹایم، تہٕ اَسہِ ترٛوو دسترخوان، تہٕ یُس یہِ انگریز لیڈی چھےٚ، یہِ چھِ بِہِتھ اَتہِ کُرسی پٮ۪ٹھ۔ یہِ چھِ وَنان، ہے، بہٕ تہِ وٕچھِ ہا تُہۍ کِتھ کٔنۍ چھِو کھٮ۪وان۔ اَسہِ ترٛوو دسترخوان، ٹھیٖک، دسترخوانَس پٮ۪ٹھ بیٖٹھۍ، اَسہِ ووٚن أمِس، وَلہٕ ژٕ تہِ بیٚہہ۔ تٔمۍ ووٚن، ہے، بہٕ کَتہِ ہٮ۪کو بِہِتھ، بہٕ بیٚہمہٕ ییٚتی۔ اَتھٕے منٛز یہِ چھُ خانٛدار وَنان، أسۍ ییٚلہِ دسترخوانَس پٮ۪ٹھ بیٖٹھۍ، مےٚ تُل اَکھ پیٖس، کھیوٚوُم پنٛنہِ زَنانہِ۔ سۄ تہِ چھِ وٕچھان، سۄ گٔے حٲران، ہے، یہِ کیٛاہ؟ بہرحال، خانٛدارَن کھیوٚو پنٛنہِ اَتھٕ مےٚ برونٛٹھ کَنہِ پنٛنہِ زَنانہِ اَکھ پیٖس کیٛاہ تام، یہِ چھِ وٕچھان۔ أمِس چھُ آسان پنٛنِس خانٛدارَس سۭتۍ تنازٕ چلان۔ خانٛدار اوس چاہان أمِس طلاق دیُن، یہِ ٲس چاہان طلاق گوٚژھ نہٕ گژھُن، کیس اوس کورٹَس منٛز۔ یہِ خانٛدارٕے چھِ پنٛنِس ہُمِس خانٛدارَس وَنان، کیٛاہ ژٕ بوز، اَکھ چیٖز کَران، اَسہِ چھُ وۄنۍ یِتھ تہِ بہرحال طلاق کَرُن، طلاق چھُ کَرنُے۔ بہٕ دِمَے ژےٚ لاش پارٹی ہوٹلَس منٛز، وَلہٕ تہٕ ژٕ فلٲنۍ جایہِ، تَتہِ چَمہو چاے، لاش پارٹی گٔے میٛانہِ طرفہٕ سارے، پَتہٕ ہسا کَرو کورٹَس منٛز طلاق، وۄنۍ ییٚلہِ کَرنُے چھُ۔ خانٛدارَن ووٚنُس، اچھا ٹھیٖک چھُ، چلو کریں گے۔ یہِ چھُ وَنان یہِ لیڈی، یہِ کٲشُر چھُ وَنان مےٚ۔ أمۍ ہسا دیُت أکِس ہوٹلَس منٛز آرڈر، تَتہِ بِچھووُکھ یہِ ہسا شیٖٹ، بیٖٹھ تَتھ شیٖٹَس پٮ۪ٹھ، أمۍ ترٛاونو تَتہِ دسترخوان۔ اوٚنُن وۄنۍ خانٛدار تہِ۔ ٹھیٖک، یہِ چھُ وَنان، ہا، میٛانہِ اَتھٕ کھٮ۪تہٕ آز اَکھ بِسکِٹ۔ یِتھ تہِ چھُ اَسہِ صُبحَس رِزق ختمٕے، آز کھٮ۪تہٕ میٛانہِ اَتھٕ اَکھ بِسکِٹ۔ خانٛدارَن کھیوٚو اَکھ بِسکِٹ، مگر گوٚو حٲران، آز تام تہٕ آز کِتھ کٔنۍ أمۍ؟ آز تام زَن أمۍ پرٛژھ یِتھ کٔنۍ۔ ییٚلہِ وۄنۍ یہِ چاے ٲس اَتھ، خانٛدار چھُس وَنان، ہے، اَکھ چیٖز، ژےٚ، چانہِ طرفہٕ گٔے لاش پارٹی، صُبحَس گٔے وۄنۍ میٛانہِ طرفہٕ ژےٚ لاش پارٹی۔ وۄنۍ ییٚلہِ کَرنُے چھُ اَسہِ، پَگاہ نہٕ صحیح، کٲلۍ کٮ۪تھ کَرو۔ بیٚکہِ دۄہ چھِ اَتھٕے ہوٹلَس منٛز یِتھَے کٔنۍ بیٖٹھۍ یِم، خانٛدار چھُس وَنان، آز کھٮ۪تہٕ تیٚلہِ میٛانہِ اَتھٕ، راتھ کھیوٚوُتھ نا ژےٚ، آز کھےٚ میٛانہِ اَتھٕ۔ کھیوٚو وۄنۍ خانٛدارَن أمِس یہِ اَکھ، ٹھیٖک۔ ییٚلہِ وۄنۍ اَتھ وۄنۍ بِل وِل دِتھ، پَتہٕ چھُس یہِ خانٛدار وَنان، دَپان، ہے، أسۍ کیٛازِ سونٛچو نہٕ نَیہِ سَرٕ؟ أسۍ کیٛازِ مۄکلاوو پَنُن رِشتہٕ؟ أسۍ ہے ہٮ۪کو ٹھیٖک زِندگی گُزٲرِتھ۔ مگر ژٕ وَن تہٕ یہِ کٔمۍ ہیٚچھنوونَے ژےٚ یہِ لُقمہ کھِلانا؟ یہِ کٔمۍ ووٚننَے ژےٚ؟ یہِ چھُ وَنان، یہِ ہا ووٚن أکۍ مُسلمانو۔ آے وۄنۍ یِمَن پرٛژھنہٕ خٲطرٕ، یِمو ووٚن اَسہِ، یہِ چھُ سٲنۍ نبی صٲبو فرمومُت۔ اس بار یہ دونوں میاں بیوی، ان کا رشتہ بچ گیا اور اس کے بعد پھر انہوں نے کتاب پڑھی تو بنے تم مسلمان۔ ییٚمۍ کٲشِر مےٚ بوزنومُت چھُ، سُہ چھُنہٕ ییٚتہِ آز، سُہ چھُ امریکہس منٛز، چھُ سرینگرُک۔ مےٚ چھِ تٔمۍ سٕنٛدِس گرس منٛز بِہِتھ یہِ کتھ بوٗزمٕژ۔ میاں بیوی کے تعلقات اچھے سے اچھے ہونے چاہیے، یہ دین کا حکم ہے۔